یم بوتان کت چلن نہ کی کتاب ہاونے سید بوتان اپوز کتاب ہاونے سید دبا رضا صاحبن اسا دوب میں پت پڑ نبی صاحبن نماز جنازہ بوبنوس نبی اس امام ادا یہ کی دیو نبی کرے بوتان ٹوٹل بوتان یہ کی دیو نبی یہ کی دیو رضا صاحبن رضا صاحبن دوب پھلائن بزرگن اسا وش کھا کتابی سنیو تے کتابی سنیو وار یہ کی دوب رضا صاحبن میں وش نبی میں پت نماز پڑھنا جھوٹ بوتان کو لکن اعلی حضرت صاحبن وون مے وچھ نبی مے پت نماز پڑھن یہ سہری یہ کتنے وون یہ لکھی ت یس الملفوظ الملفوظ اخ رضا صاحب پیش کر مفتین ہند ذریعے شو کر وچھو سا کیا یہ ٹوٹل جھوٹ ہے تین چھ لکھتے یہ رضا صاحب دون مے پت پڑھ نبی نماز صلی اللہ علیہ وسلم خوابس مز بہ دپان اگر رضا صاحب نبی اس وچھنا پت کن یہ ممکن ہی نہیں کہ اعلی حضرت آگے بیٹھیں گے یل نہ صدیق اکبر دڑیو برو کہ سویا نماز مزی پاک کن تیل کیا پھر وجہ کیا دبن سید برکاتی صاحبن ہسا وچھ خواب یہ بیاکھ بزرگ یہ چھو ظہری بیاکھ بزرگ وچھن خواب مے ہسا وچھ نبی صاحب خوابس مز صلی اللہ علیہ وسلم مے دوپمس ٹاٹ نبی تہ کوتھ آو نیون تشریف فرمایا فلانی عاشق رسول گزریو یہ جو بیاکھ شخص اکھ ان سی جنازس مز کر بہ شمولیت ایسا ممکن ہے اس پر پوری دنیا کے علماء مفتیان کرام متفق ہے کہ نبی آج بھی جس میں مثالی کے ساتھ روحانی کسی کے بھی جنازے میں شامل ہو سکتے ہیں یہ چواسری یہ تو آگے والی بات ہے بخاری شریف کی وہ روایت آپ پہلے یاد کر لیجئے گا یبن نبی پاک صلی اللہ علیہ وسلم پانے فرمو بخاری کتاب التابعی اسنگر حدیث مبارک فرمو من رانی فی المنام یہ ام بخواب اسمان وچھلس فسیرانی فی الیقظہ ان قریب حکس میں بیدری ملتی وچھت دب یہ بخاری شریف و حدیث معتبر اس یہ میں کچھ سند پیش کرن کہ نبی ہی کی تشریف انیت حاضر و ناظر از مطلق چھنا اس یہ اعتقاد کیا کہ نبی آو تو بیوٹی تھس گوڑ کریو پن عقید صاحب سانین ہن پین مزد جو رسا غلط فہمی بس پاچیم این کھلے دیون فتوہ پانے دیری یہ تاہیں پتہ اس پیون جواب دیو اہلی سنت وال جماعتوں کی اس اعتقاد حاضر و ناظر از مطلق چھو سچن یہ کہ نبی چھو تھست نبی چھو تھست نبی چھو تھست نبی چھو ایم آئی چھن ویس نبی حاضر و ناظر مانن کے وار بوجھو تیلی کمی آئی چھن نبی حاضر و ناظر مانن سون نبی چھو مدینہ پاکس مل جل وگر حاضر و ناظر چھو ایم آئی ساری کائنات چھو نبی اس آیا یہ چھو اعتقاد حاضر و ناظر ویل نبی ویچے تلا ونیو سہری ویل رسول کریم سہیکی مائلس مل تشریف انیت اس کا بھی ہمیں عقیدہ ہے قرآن و حدیث سے ثابت توجہ بیسا دونے تو میں عزیزوں میں نہ بزرگوں اعلی حضرت صاحبن وہ نے یہ میں پڑھتے میں نبی ار پڑھ میں پت جناز نا نا بلکہ سید برکاتی صاحب فرماون میں وچھ نبی صلی اللہ علیہ وسلم میں ون میں سٹوئی کو دھاگ رہے ہو تہم فرمو میں شفلینی عاشق رسول اس تلہ وینیو سہری وہ پڑھنا ہوئی نماز بلا تشبیح نماز پڑھنا ہوں میں یہ چوہ سہری نماز علم میں پڑھنا ہوں میں شو پانون مرشد پانون رہبر یہ میز بروڑ کہیں بو دوزانو چوز بیہن یہ میز بو کپائن مورتی چوز دیون کھور چوز رہتن موین چوز کرن دوزانو بیہی چوز دبن اخ نظر کرنا میں کون اس میں مرشد مثلا فار ایکزامپل میں لو یوی نماز یاسر یاو یپیر گاڑ میں بچن مشن یہ پتا کہ مجھے معلوم نہیں یاو یپیر یتھے بھی امام بنیوس یاو لوجن نماز مجھے کسی نے نہ بتایا نہ میں نے دیکھا ہے یل میں سلام پھر ایم پت ون کوشے حضرت حضرت آزاد اس تہند بھلائی نہیں مرشد تے آمد تے نماز پڑھتا ہے کہ نماز تا پائے کہ نماز ونیو اس کامن سے نہیں سوچ نہیں کا اگر بھی یہ بزرگ نماز لاگنے بروٹ وچھان وہ کیا کر رہا
پٔکِو حظ تی حظ وۄنۍ پٔڑے مےٚ پَتہٕ کَنہِ نٮ۪ماز ؤنِو سٲری وۄنۍ پٔڑے وۄنۍ بوٗز مےٚ پَتہٕ وۄنۍ بوٗز مےٚ کۭژاہ خوشی تہٕ مَسرت گژھِ مےٚ کۭژاہ شادمٲنی گژھِ اَمہِ موٗجوٗب نہٕ کہِ بہٕ کھوٚتُس اِمامَس ہیوٚر أمِس مُرشِدَس ہیوٚر شادمٲنی چھَم یہِ کہِ بہٕ کوٚرُس پَنٕنۍ مُرشِدَن پانَس برونٛہہ کَنۍ اِمام مُقرر پانَس برونٛہہ کَنۍ دِژنَم اِمامَتٕچ جاے أمۍ کوٚرُس بہٕ تسلیٖم اِمام پَنُن أمۍ پٔر مےٚ پَتہٕ کَنۍ نٮ۪ماز مےٚ چھُ اکھ فخر گژھان حٲصِل مےٚ چھُ اکھ احسا فخر پٮ۪ٹھ نِشے گژھان حٲصِل مےٚ پَتہٕ پٔر فلٲنی نٮ۪ماز بہٕ چھُس گۄنہگار سیاکار مگر فلٲنۍ پٔر مےٚ پَتہٕ کَنۍ نٮ۪ماز بِلا تشبی اعلیٰ حضرت صٲب فرماوان دَپان سعید برکاتی صٲبن فرمو مےٚ ہسا وٕچھ خاب نبی کریٖم صلی اللہ علیہ وسلم خابس منٛز یہِ وٕچھُم گژھان دٔپِس کوٚت سا فرمو فلٲنی عاشقس چھُ مےٚ نٮ۪مازِ جنازس منٛز شموٗلیت کَرٕنۍ ٹھیٖک اَمہِ پَتہٕ چھُ اعلیٰ حضرت صٲب فرماوان دَپان الحمدللہ کیٛاہ فرماوان اس جنازے کی نماز میں نے پڑھائی ہے نبی کریٖم صلی اللہ علیہ وسلمس اَتھِ کمی کرنہٕ خٲطرٕ نہٕ کینٛہہ شان گٹھاونہٕ خٲطرٕ نہٕ کینٛہہ بٔلکہِ کمال پَنٕنۍ عظمت پَنٕنۍ تحدیٖثِ نعمت شُکرانہٕ کرن خۄدایَس دَپان یُس مولا مےٚ ہِیِس گۄنہگارَس تہِ آوا پَتہٕ کَنہِ اِمامَتَس منٛز پَتہٕ کَنہِ آوا نٮ۪ماز پَرنہِ سیدنا محمد رسول اللہ لیکن یہ بات رضا اعلیٰ حضرت نے نہیں کہی کہ مےٚ وٕچھ نہٕ بیٚیہِ پانہٕ نٮ۪ماز پَرن یہِ کوٚر بیٚیہِ شخصن اِظہار یہِ ووٚن بیٚیہِ شخصن اَتھ جنازس منٛز کٔر نبیَن شراکت حضوٗرو حضرت امام محمد صاحب فرماوان یہِ جنازٕ پَرنو مےٚ اگر اَتھ پٮ۪ٹھ کانٛہہ نعمتس شُکرانہٕ کَرِ تو اعلیٰ حضرت نے اپنے آپ کو امام بنا دیا نبی کو کہاں مقتدی بنا دیا ارے یہ تو اعلیٰ حضرت اللہ کی نعمت پہ شُکرانہ کر رہے ہیں اتھ منٛز کۄس خرٲبی چھے باسان ژےٚ